السلام علیکم ورحمۃ اللہ وبرکاتہ۔ معزز سامعین و حضرات، بہٕ چھُس تُہُنٛد میزبان قادری آفتاب۔ تُہۍ چھِو وٕنکٮ۪ن وٕچھان، الحمدللہ، یہِ تۄہہِ معلوٗم چھُ، آن لاینَس منٛز اوس تعلیٖم النساء کورس چلان، تہٕ الحمدللہ زیارت شریف سید حسن منطقی رحمۃ اللہ علیہ، تہٕ أسۍ چھِ شُکُر گُزار کہِ ایٚگزام ووت اختتام، تہٕ أسۍ چھِ شُکُر گُزار ییٚتہِ کِس وقفہٕ سُنٛد، یُس ییٚتہِ وقف چھُ، مطلب ییٚتہِ مُلٲزِم حضرات چھِ، یِم چھِ بَڑٕ یِہُنٛد شُکُر گُزار کہِ یِم روٗدۍ صُبحہٕ پٮ۪ٹھَے اَسہِ کھڑا ییٚتٮ۪ن، ہر کُنہِ چیٖزٕچ یِمو کوٚر پارٹِسِپیٹ۔ بالخصوٗص چھِ یِم ییٚتہِ ایڈمِنسٹریشن یُس چلاوان چھِ، نذیٖر صٲب، تِہُنٛد شُکُر گُزار۔ بیٚیہِ چھِ أسۍ بالخصوٗص میڈمہِ ہُنٛد، یِم درخشاں اندرابی صاحبہ چھِ، تِہُنٛد چھِ أسۍ شُکُر گُزار۔ آز اوس اَسہِ پیپر کہِ ییٚتٮ۪ن کم از کم آسہٕ 50 بٔچی تِم جموں کشمیٖر، یہِ کشمیٖر ویلی ہٕنٛز ہر ڈسٹرکٹ منٛز آسہٕ ترٛےٚ ترٛےٚ ژور ژور بٔچی آمژٕ۔ تہٕ یَتھ سوالہٕ وضوَس مُتعلِق اوس، غسلَس مُتعلِق اوس، نِکاحَس مُتعلِق اوس، اِسلامَس منٛز، مطلب، بہٕ کَرٕ گُزٲرِش کیمرہ مینَس ہاونٕچ، یِم کَرَن یِکُن، اسلام میں نکاح کو کیا درجہ دیا جاتا ہے، یعنی کہِ نِکاحَس کُس درجہٕ چھُ دِوان؟ یہِ چھا فرض چھا، مُستحب چھا، سُنت مؤکدہ چھا، سُنت غیر مؤکدہ؟ اَمہِ حِسابہٕ ٲسۍ کوسچن۔ بیٛاکھ سوال اوس، نکاح کے لیے کم از کم کتنی عمر ہونی ضرورت ہے؟ مطلب، کۭژاہ عمر گٔژھ آسٕنۍ تٔمِس کورِ یا لٔڑکَس، ییٚمِس، مطلب، نِکاح کَرو؟ بہرحال، یا وضوَس مُتعلِق اوس، غسلَس مُتعلِق اوس، یِہوٚے اوس پیپر۔ تہٕ أسۍ چھِ شُکُر گُزار، مطلب، تِمَن سٹوٗڈنٛٹَن ہُنٛد تہِ یِم یور آے۔ أسۍ چھِ شُکُر گُزار بالخصوٗص یُس اَوَنتی پوراہَس منٛز سٹاف چھُ، چاہے بٔنمہِ لیولہِ پٮ۪ٹھ ہیٚرمہِ لیولہِ تام چھا، عام نفر یُس ییٚتہِ خدمت گُزار چھُ، چاہے افسر چھا کانٛہہ، تِہُنٛد تہِ شُکُر گُزار۔ بیٚیہِ چھِ أسۍ بالخصوٗص درخشاں میڈمہِ ہُنٛد، یِمو اَسہِ ییٚتہِ ییٖتیٛاہ اِنتظامات چھِ تھٲومٕتۍ قادری ٹیٖم۔